Quer dizer, o Wayne has SMs de depression, as my phone says Wayne Grammy un candidato, MSP has white. کہیٖنۍ چھُنہٕ اچھا گژھن کال کیا تھا پرواے، لگس میٲنۍ بیٚنہِ، کینٛہہ چھُنہٕ پرواے، اللہ تعالیٰ کرِ یٲری انشاء اللہ. مےٚ چھُ وۄمید تۄہہِ واتنٲینو تِم پونٛسہٕ حظ گرٕ انشاء اللہ انشاء اللہ. مےٚ حظ اوس سون سۭتۍ ژھنُن اوترٕ کٕنِتھ تِم کیٛاہ پونٛسہٕ حظ ٲسِو. کینٛہہ چھُنہٕ پرواے، لگس ما ہیٚیِو وَدُن، ما ہیٚیِو وَدُن لگس میٲنۍ بیٚنہِ، تُہۍ تھٲیِو وۄمید انشاء اللہ تۄہہِ واتنو وٕنہِ پونٛسہٕ. السلام علیکم ورحمتہ اللہ وبرکاتہ. ناظرین، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ، یوٗت تُہۍ ہیٚکِو حظ تیوٗت کٔرِو یہِ شِیر. تُہنٛدِ شِیر کرنہٕ سۭتۍ میلن أمِس غریٖب بٲیِس، غریٖب بیٚنہِ پنٕنۍ پونٛسہٕ حظ. یہِ چھُ اوسمُت حظ گوٚمُت اے ٹی ایمس پٮ۪ٹھ سرگفوارہ، سرگفوارہ اے ٹی ایم ٹوٗ لوٗسِر کٔدلس تام چھِ أمِس 14 ساس پیٚمٕتۍ أمِس غریٖبس بِچارس حظ. مٔزوٗرۍ کٔرِتھ آسن پنُن خوٗن کٔڑِتھ یِم کمٲمٕتۍ حظ. یِمن اوس آپریشن أکِس بیٚنہِ تہٕ أمِس حظ چھِ یِم بِچارس پیٚمٕتۍ یِم پونٛسہٕ. ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ یِم یِم پونٛسہٕ آسن تُلمٕتۍ برایہِ مہربٲنی سکریٖنس پٮ۪ٹھ چھُ موبایل نمبر دِتھ، یِمن کٔرِو کال تہٕ یِمن دِتو یِم رۄب سٕنٛدۍ رضا خٲطرٕ. اللہ تعالیٰ کٔرِو تۄہہِ اتھ اجر عظیٖم عطا. تہٕ تۄہہِ وٕچھو پانے حظ کہِ یِم کۭتیاہ سیڈ چھِ وٕنکیٚس، کۭژاہ اِموشنل چھِ یہِ بیٚنہِ، پوٗرٕ فیملی یِہٕنٛز حظ. برایہِ مہربٲنی کٔرِو یہِ ویٖڈیو یوٗت ہیٚکِو تیوٗت شِیر کٔرِتھ، بیٚیہِ رۄبہٕ سٕنٛدۍ رضا خٲطرٕ، رۄبہٕ سٕنٛدۍ رضا خٲطرٕ سکریٖنس پٮ۪ٹھ چھُ فون نمبر دِتھ. یِم بٲے بیٚنہِ بُزرگن آسن یِم تُلمٕتۍ تہٕ یِمن کٔرۍتو حظ یہِ امانت واپس. اللہ تعالیٰ کٔرِنو جنت الفردوس ادا تُہنٛدٮ۪ن ارواہن، بیٚیہِ کٔرِنۍ تۄہہِ تہِ اصلُک ہدایت. السلام علیکُم. السلام علیکُم. وعلیکُم السلام. السلام علیکُم. وعلیکُم السلام. ٹھیٖک پٲٹھۍ حظ؟ اصل پٲٹھۍ. اہن حظ شُکُر رۄبس کُن. محمد اشرف چھُوا؟ اہن حظ. جِناب مسلہٕ حظ گٔے، مےٚ کَریا اے ٹی ایم پٮ۪ٹھ وٕنۍ حظ رۄپیس 17 ساس، 18 ساس تہٕ 14 ساس حظ پے. اچھا اچھا. سرگوفار اے ٹی ایم پٮ۪ٹھ پے لوٗسِر کٔدلس تام. ہاے ہاے. 14 ساس. 14 ساس. اہن حظ. سرگوفار پٮ۪ٹھ لوٗسِر کٔدلس تام. اہن حظ اہن حظ. مےٚ حظ اوس بیٚنہِ آپریشن حظ. چلو اللہ تعالیٰ کٔرِنو پنٕنۍ یٲری. تہٕ فون نمبر چھُوا یِہوے دیُن؟ اہن حظ، فون نمبر چھُ یِہوے دیُن. سرگفار ٹو لوٗسِر، لوٗسِر کٔدلس تام پیوٕ 1400 رۄپیہِ، 14 ساس رۄپیہِ. اہن حظ اہن حظ. ییٚمِس سۭتۍ کٔرِو کتھ؟ ہیلو، السلام علیکُم. وعلیکُم السلام. السلام علیکُم. مےٚ وۄنۍ کٔرزِ وٕنۍ حظ، اَسہِ چھُ أمِس دیٖدی آپریشن، اَسہِ ٲسۍ یِمے 5 ساس وۄنۍ گٔے مےٚ اوٚن خاندار تہٕ أمِس پے تِم حظ وَتہِ، اَسہِ چھُ گژھُن کال کیاہ تھل. کِہیٖنۍ چھُنہٕ پرواے، لگس میٲنۍ بیٚنہِ، کینٛہہ چھُنہٕ پرواے، اللہ تعالیٰ کرِ یٲری انشاء اللہ. مےٚ چھُ وۄمید تۄہہِ واتنٲینو تِم پونٛسہٕ حظ گرٕ انشاء اللہ انشاء اللہ. مےٚ حظ اوس سون سۭتۍ ژھنُن اوترٕ کٕنِتھ تِم کیٛاہ پونٛسہٕ حظ ٲسِو. کینٛہہ چھُنہٕ پرواے، لگس ما ہیٚیِو وَدُن، ما ہیٚیِو وَدُن لگس میٲنۍ بیٚنہِ، تُہۍ تھٲیِو وۄمید انشاء اللہ تۄہہِ واتنو وٕنہِ پونٛسہٕ. اہن حظ، مہربٲنی کٔرِتھ. کِہیٖنۍ چھُنہٕ پرواے، کِہیٖنۍ چھُنہٕ پرواے. اَدٕ حظ اَدٕ حظ، ییٚکیٛاہ بہٕ دِمہٕ تُہُنٛدُے پوسٹ گۄڈٕ.